اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ میں آپ کا استاد محمد اکبر لون، ٹیچر UPS ملباغ، ڈسٹرکٹ کپوارہ، زون لنگیٹ۔ ٹاٹھیو بچو، آز یُس اَسہِ سبق چھُ، یہِ چھُ اردو سبق۔ گوٚبرو، اتھ منٛز چھُ اَسہِ آز زبر تہٕ زیرِ ہٕنٛز پہچان۔ زبر کتھ جایہِ چھِ یِوان، زیر کتھ جایہِ چھِ یِوان۔ آز پرو أسۍ گوٚبرو یِمے لفظ۔ آز کرو أسۍ گۄڈٕنیتھ اَمچی پہچان۔ تۄہہِ گژھِ پتہ آسٕنۍ، زبر کتھ جایہِ چھِ لگان حرفس، زیر کتھ جایہِ چھِ لگان حرفس۔ تُہۍ تھٲیِو گوٚبرو توجہ، یہِ چھُ پیج نمبر 26، پیج نمبر 26۔ گوٚو، کٔڑِو تُہۍ تیٚلہِ وارٕ کار 26 پیج۔ بوٗزتو گوٚبرو، پٮ۪ٹھ کَنۍ چھُ لیکھِتھ اَسہِ نوٹ، الفاظ کی مدد سے بچوں کو زیر کی پہچان کرائیے۔ گوٚبرو، یُس یہِ زبر چھِ، یُس یہِ زبر چھِ، گۄڈٕ کرو أسۍ زبرِ ہٕنٛز ذِکِر، پتہٕ کرو أسۍ زیرِ ہٕنٛز ذِکِر۔ زبر چھِ یِوان حرفس پٮ۪ٹھ کَنۍ، زبر چھِ یِوان حرفس پٮ۪ٹھ کَنۍ۔ مثال چھِ کتھ، اَسہِ چھُ ییٚتہِ لیوٚکھمُت أمۍ اب، اَسہِ چھُ أمۍ لیوٚکھمُت اب۔ گوٚو الف زبر بے اب۔ گوٚو حرفس آو یہِ پٮ۪ٹھ کَنۍ، الفس آو پٮ۪ٹھ کَنۍ یہِ۔ الف زبر بے اب۔ یِتھَے کٔنۍ چھُ لیوٚکھمُت أمۍ در، دال زبر رے در۔ رس، رے زبر سین رس۔ دال زبر سین دس۔ بدن، یتھ منٛز چھِ زٕ زبرٕ۔ بے زبر با، دال زبر نون دن۔ بدن، بدن۔ وقت، واو زبر کاف تے۔ وقت۔ درد، دال زبر رے دال۔ درد۔ گرد، گاف زبر۔ گوٚو، اتھ آیہِ پٮ۪ٹھٕ زبر، گافس آیہِ پٮ۪ٹھٕ زبر۔ گاف زبر رے دال۔ گرد، گرد۔ ترٛٮ۪ن حرفن ہُنٛد چھُ یہِ۔ برتن، برتن۔ یہِ چھِ ژور لفظ۔ تُہۍ وٕچھِو، با زبر با، رے بر، تے زبر نون تن۔ برتن، برتن۔ یِتھَے کٔنۍ بناوو أسۍ ژورن لفظن ہُنٛد بیٛاکھ، گردن۔ گر، گافس ترٛوو پٮ۪ٹھ کَنۍ زبر، گاف رے زبر گر، دال زبر نون دن، گردن۔ شاباش۔ بیٛاکھ بناوو أسۍ برکت۔ بے زبر بر، بے زبر رے بر، کیف تے زبر کت۔ ژور لفظ چھِم برابر یِوان۔ اَتہِ کیٛاہ گوٚو؟ برکت، حرکت، ہاے زبر رے ہر، کیف زبر تے کت، حرکت۔ تھٲیِو بیٚیہِ گوٚبرو غور اَتھ منٛز۔ بہٕ وٕچھِ دیا، وۄنۍ کیٛاہ بَنیٛاو یہِ؟ اب، در، رس، دس، گوٚو یہِ دُ لفظی۔ وۄنۍ وَنو أسۍ ترٛٮ۪ن لفظن ہُنٛد۔ بدن، وقت، درد، گرد۔ پتہٕ بناوو أسۍ گوٚبرو ژورن لفظن ہُنٛد۔ برتن، گردن، برکت، حرکت۔ گوٚو وۄنۍ تھوٚووُ تۄہہِ یاد گوٚبرو، یُس یہِ زبر چھِ، یہِ چھِ یِوان حرفس پٮ۪ٹھ کَنۍ۔ گوٚو یہِ چھِ رلاوان یِمن دۄن حرفن پانہٕ ؤنۍ۔ الف زبر بے بنیٛاو أتی اب۔ یِم بنے اَسہِ دُ لفظی۔ اَمہِ پتہٕ چھُ گوٚبرو اَسہِ بیٛاکھ یَتھ منٛز یِوان بے زبر، بے زبر با، رے دال نون زبر دن، أتی بنیٛاو بدن۔ گوٚو یہِ بنیٛاو ترٛےٚ لفظن۔ یِتھَے کٔنۍ چھُ برتن، اَتھ منٛز تہِ آیہِ زٕ زٕ زبرٕ آیہِ۔ بے رے زبر بر، تے نون زبر تن، أتی بنیٛاو برتن۔ شاباش۔ اَمہِ پتہٕ کرو أسۍ گوٚبرو کٲم، اَمہِ پتہٕ لیکھو أسۍ یُس یہِ، یَتھ چھِ وَنان زیر، یہِ چھِ حرفس تلہٕ کَنۍ یِوان۔ یہِ چھِ یِوان حرفس تلہٕ کَنۍ۔ مثلاً ییٚتہِ چھُ اَسہِ دال زیر لام دِل۔ اگر أسۍ زبر اَتھ پٮ۪ٹھ کَنۍ ترٛاوو، یہِ کیٛاہ بَنہِ؟ دال زبر لام دل۔ مگر ییٚلہِ اَتھ زیر تل ترٛاوو، یہِ کیٛاہ بَنہِ اَتھ؟ دال زیر لام دِل۔ دِن، دال زیر نون دِن۔ دال زیر کاف دِک۔ نون زیر بے نِب۔ گوٚو، اَتھ چھِ یِوان حرفس یہِ تلہٕ کَنۍ ترٛاونہٕ۔ گوٚو، یِم بَنے اَسہِ دُ حرفٕنۍ۔ وۄنۍ زَن بَناوو أسۍ ترٛےٚ حرفُن۔ مِلا، میٖم زیرِ مِ، لام الف لا، مِلا۔ ہِرن، ہے زیر ہِ، رے نوٗن زبر رن، ہِرن۔ دال زیر دِ، یے الف یا، دِیا۔ اگر أسۍ پٮ۪ٹھ کَنۍ زبر ترٛاوو، یہِ کیٛاہ بَنہِ؟ دال زبر the, یے الف یا، دیا۔ مگر اَتھ چھِ اَتھ تَلہٕ کَنۍ زیر۔ دال زیر دِ، یے الف یا، دِیا۔ کیف زیر کِ، کیف زیر کِ، یے الف یا، کِیا۔ اگر أسۍ پٮ۪ٹھ کَنۍ ترٛاوو زبر، یہِ کیٛاہ بَنہِ؟ کیا۔ گوٚو، لہذا چھُ یہِ پہچان دِوان اَتھ، اَمہِ زیرِ سۭتۍ یہِ بَنیٛاو کِیا۔ یہِ اوس کٔژَن لفظن ہُنٛد؟ ترٛٮ۪ن لفظن ہُنٛد۔ وۄنۍ زَن بَناوو أسۍ ژورَن لفظن ہُنٛد۔ فرض کَرو، کِتاب۔ کِتاب، کیف زیر کِ، تے الف تا، بے تاب۔ أتی بَنیٛاو کِتاب۔ کِسان، کیف زیر کِ، سِن الف سا، نوٗن سان، کِسان۔ چِڑیا، جیم زیر چِ، ڈے یے الف یا، چِڑیا۔ گِلاس، گاف زیر گِ، لام الف لا، سیٖن، لاس، گِلاس۔ گوٚو یا زیرِ ہٕنٛز، گوٚو زیرِ ہٕنٛز گژھِ تۄہہِ پتہ تھاوٕنۍ کہِ زیر چھِ یِوان حرفس تلہٕ کنۍ۔ گوٚو دِل، دِن، دِک، نِب۔ اگر وۄنۍ ترٛےٚ حرفُن آسہِ، مِلا، ہِرن، دِیا، کِیا۔ پتہٕ چھُ بیٛاکھ لفظُن، ژور حرف چھِ یِم۔ اکھ چھُ کیف، تے، الف تہٕ بے بنے ژور، مگر کیفس چھِ تلہٕ کنۍ زیر۔ کِتاب، کِسان، چِڑیا، گِلاس۔ گوٚو اَسہِ پوٚر گوٚبرو آزٕ زبر تہٕ زیر۔ اَمِچ پہچان گٔے اَسہِ آزٕ۔ زبر چھِ یِوان حرفس پٮ۪ٹھ کنۍ، زیر چھِ یِوان حرفس تلہٕ کنۍ۔ لہذا تھٲیِو تُہۍ یاد، یہِ چھُ پیج نمبر 26 پٮ۪ٹھ، یہِ کٔرِو یاد تُہۍ۔ انشاء اللہ صُبحس کرو أسۍ وارٕ کارٕ پیوش تہٕ بیٚیہِ مدٕچ آواز تہٕ یہِ کتھ جایہِ چھُ حرفس یِوان۔ بِہِو خۄدایس حوالہٕ، دِیِو اجازت۔